الله، قصدت حرمك وأتيت إلى مشهدك، فأسأل الله بالشأن الذي لك عنده وبالمهل الذي لك لديه أن يصلي على محمد وآل محمد، وأن يجعلني معكم في الدنيا والآخرة. السلام عليك يا ابن رسول الله. بسم الله الرحمن الرحيم. السلام عليك يا ابن نبي الله. السلام عليكم ورحمة الله وبركاته. الحیات کشمیر ٹریولز کاروان چھُ وٕنکیٚس بین الحرمینس منٛز دعائے وداع پران، رخصت ہٮ۪وان پننِس آغس امام حسینس۔ نجف اشرف چھُ نیرُن ییٚتہِ پٮ۪ٹھ، انشاءاللہ۔ السلام عليك يا ولي الله وابن وليه، لقد عظمت المصيبة وجلت الرزية بك علينا وعلى جميع المسلمين. ولعن الله أمة قتلتك وأبرأ إلى الله وإليك منهم. السلام عليكم يا أولياء الله وإمامه. السلام عليكم يا أصفياء الله وأعداءه. السلام عليكم يا أنصار دين الله. السلام عليكم يا أنصار رسول الله. السلام عليكم يا أنصار أمير المؤمنين. السلام عليكم يا أنصار فاطمة السيدة نساء العالمين. السلام عليكم يا أنصار أبي محمد حسن بن علي ولي تقي الناصر. السلام عليكم يا أنصار أبي عبد الله، بأبي أنتم وأمي طبتم وطابت الأرض التي فيها دفنتم وقلتم وأذنتم، ويا ليتني كنت معكم فأفوز معكم. السلام عليكم يا أهل بيت النبوة ومعدن الرسالة. سلام موعد لا سيم ولا طال ورحمة الله وبركاته. عليكم أهل بيت إنه حميد مجيد. سلام ولي غير راغب عنكم ولا منحرف عنكم ولا مستبدل بكم ولا مؤثر عليكم ولا زاهد في قربكم ولا جعله الله آخر العهد، لا جعله الله آخر العهد من زيارة قبوركم، لا جعله الله آخر العهد من زيارة قبوركم وإتيان مشاهدكم. السلام عليكم، واحشرني الله في زمرتكم وأوردني حوضكم وأرضاكم عني ومكنني في دولتكم وأحياني في رجعتكم وملكني في أيامكم وشكر سعيي لكم وغفر ذنوبي بشفاعتكم، أقال عثرتي بحبكم وأعلى كعبي بمولاتكم وشرفني بطاعتكم وأعزني بهداكم وجعلني ممن ينقلب مفلحا منجحا سالما غانما معافيا غنيا فائزا برضوان الله وفضله وكفايته وأفضل ما ينقلب به أحد من زواركم ومواليكم ومحبيكم وشيعتكم، ورزقني الله العون ثم العون ثم العون. من ضياع من زواركم ومواليكم ومحبيكم وشيعتكم، ورزقني الله العون ثم العون ثم العون ما أبقاني ربي بنية صادقة وإيمان وتقوى وإخبات ورزق واسع حلال طيب. اللهم لا تجعله آخر العهد. اللهم لا تجعله آخر العهد من زيارتهم. اللهم لا تجعله آخر العهد من زيارتهم وذكرهم والصلاة عليهم. اللهم لا تجعله آخر العهد من زيارتهم وذكرهم والصلاة عليهم، وأوجب لي مغفرة ورحمة والخير والبركة ونور والإيمان وحسن الإجابة، كما أوجبت لأوليائك العارفين بحقهم الموجبين طاعتهم والراغبين في زيارتهم المتقربين إليك وإليهم، بأبي أنتم وأمي ونفسي ومالي وأهلي، اجعلوني من همكم وسيروني في حزبكم وأدخلوني في شفاعتكم واذكروني عند ربكم. اللهم صل على محمد وآل محمد وأبلغ أرواحهم وأجسادهم عني تحية كثيرة وسلاما. والسلام عليكم ورحمة الله وبركاته. مٔنٛگِو پنٕنۍ حاجات۔ التماس دعا۔ إلهي بحق محمد وأنت المحمود، وبحق علي وأنت الأعلى، وبحق فاطمة وأنت فاطر السماوات والأرض، وبحق حسن وأنت المحسن، وبحق حسين وأنت قديم الإحسان، وبحق تسع أئمة عليه السلام. پروردگارا، یہِ سون منٛگُن تھاو تہٕ قبوٗل۔ پروردگارا، سون سمُن تھاو تہٕ قبوٗل۔ پروردگارا، سٲنۍ زیارت کر تہٕ قبوٗل۔ پروردگارا، حسین زہرا سۭتۍ شفیع تہٕ وسیلہٕ۔ خدایا، یہِ زیارت سٲنۍ ٲخری قرار دے۔ پروردگارا، بحق زہرا، بحق حسین، یِم در نظر بیمار چھِ، گام شہر بیمار، التماس دعا۔ ہسپتالن منٛز بیمار چھِ، گرن منٛز بیمار چھِ، یتھ جمٲژ منٛز بیمار چھِ، بیمار دارو التماس دعا کوٚرمُت۔ خدایا، حسین زہرا سۭتۍ شفیع تہٕ وسیلہٕ۔ خدایا، تِمن سارنٕے بیمارن کر شفایہِ کامل عطا۔ آمین۔ پروردگارا، تِمن سارنٕے بیمارن کر شفایہِ کامل عطا۔ در نظر بیمارن تہِ کر شفایہِ کامل عطا۔ ییٚتہِ پاک سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ آمین۔ پروردگارا، یِمن نہٕ اولاد چھُ، حسین زہرا سۭتۍ شفیع تہٕ وسیلہٕ۔ خدایا، تِمن کر اولاد صالح عطا۔ آمین۔ یِمن نہٕ اولاد چھِ، تِمن کر اولاد صالح عطا۔ آمین۔ یِمن اولاد عطا چھِ کٔرمٕتۍ، تِم رٔچھتکھ از ہر بلا۔ آمین۔ پروردگارا، یہِ جماعت رٔچھتن از ہر بلا۔ سالہِ آیندٕ کٮ۪ن دۄہن پٮ۪ٹھ واتناوتھ بہ صحیح سلامت۔ اسلامس دِ فتح تہٕ نصرت تہٕ کامیٲبی کر تہٕ عطا۔ آمین۔ پروردگارا، یتھ جایہِ چھِ مسلمان مؤمن مصیبتن منٛز گرفتار۔ خدایا جلدی کرتن خلاص تہٕ آزاد۔ آمین۔ ظٲلِم کرتن فنا۔ یا اللہ۔ حاکم عادل کرتن عطا۔ آمین۔ اسہِ سارنٕے کر بقیت اللہ امام زمان علیہ السلام سٕنٛدٮ۪ن اعوانن تہٕ انصارن منٛز نصیب۔ آمین۔ اسہِ سارنٕے کر بقیت اللہ امام زمان علیہ السلام سٕنٛدٮ۪ن اعوانن تہٕ انصارن منٛز نصیب۔ آمین۔ اسہِ سارنٕے کر حسینی مشنس پٮ۪ٹھ، حسینی کلامس پٮ۪ٹھ، حسینی کردارس پٮ۪ٹھ، الہی احکامن پٮ۪ٹھ عمل کرنُک توفیق کر اسہِ عطا۔ آمین۔ پروردگار، اسہِ کر حسین زہرا سٕنٛز شفاعت نصیب۔ آمین۔ پروردگارا، پرٛٮ۪تھ ؤری کر زیارت چہردہ معصومین علیہ الصلوۃ والسلام نصیب۔ آمین۔ پروردگارا، پرٛٮ۪تھ ؤری کر حج بیت اللہ زیارت چہردہ معصومین نصیب۔ پروردگارا، 14 معصومین شفاعت کر اسہِ نصیب۔ آمین۔ پروردگارا، یِمو مومنین، مومنات، مسلمین، مسلمات، التماس دعا چھُ۔ لۄکٹیو بڑیو، استادو، طٲلب علمو، دوستو، احبابو، رشتہٕ دارو، بحق بازوئے ابوالفضل العباس، بحق امام حسین علیہ السلام سٕنٛدِ شفیع تہٕ وسیلہٕ۔ پروردگارا، پرٛٮ۪تھ کٲنٛسہِ مومن مومناتن ہٕنٛدٮ۪ن مُشکِلن کر تہٕ آسان، گُزارن ہٕنٛدٮ۪ن مُشکِلن کر تہٕ آسان، ملتمسیٖنن ہٕنٛدٮ۪ن مُشکِلن کر تہٕ آسان، ییٚمہِ جماعت سٕنٛدٮ۪ن مُشکِلن کر تہٕ آسان، نام بنام حاجت کرتکھ روا۔ پروردگارا، پرٛٮ۪تھ کٲنٛسہِ مومن مُسلمانن کر حج بیت اللہ زیارت چہردہ معصومین نصیب۔ حسین سٕنٛز شفاعت کر اسہِ سارنٕے نصیب۔ پروردگارا، حضرت آیت اللہ العظمیٰ خامنہ ای سیستانی و باقی مرجع دین علماء دین رٔچھتکھ از ہر بلا۔ روز و روز کرتکھ عزت آبرو عطا۔ پروردگارا، یِم گُزریمٕتۍ ذاکر زوار عٲلِم فٲضِل سید سادات مومن مومنات یِمن جمعن جمٲژن مجالس اہل بیت محافل اہل بیتن منٛز حٲضِر ٲسی سپدان۔ از ذکور اناث، از سامعین قارئین، خدایا تِم نیٖتکھ پننہِ جوار رب، تِم سٲری کرتکھ غریق بحر رحمت۔ حاضرن ہٕنٛدۍ اموات، اسلاف، اقارب، احباب، سٲنۍ استاد تازٕ مرحومین، صاحب نظرن ہٕنٛدۍ اموات تہِ کرتکھ داخل جنت۔ آمین۔ با اہل بیت علیہ الصلوۃ والسلام کرتکھ محشور۔ آمین۔ پروردگارا، سون امام کرتن سانہِ حد ظہور۔ آمین۔ تٔمۍ سٕنٛدِ دیٖدار سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ آمین۔ بر محمد و آل محمد صلوات۔ نہ، تُہۍ بِہِو حظ ییٚتہِ۔ السلام على عبد الله بن الحسين الجد الرفيع المرمي الصريع المتشهد الدماء المسعد دمه في السماء. سلام عبد الله. کِتاب چھِ یہِ، کِتاب، کِتاب۔ السلام عليك يا أيها العبد الصالح المطيع لله ولرسوله ولأمير المؤمنين والحسن والحسين صلى الله عليه وسلم. السلام عليك ورحمة الله وبركاته ومغفرته ورضوانه وعلى روحك وبدنك. أشهد وأشهد الله أنك مضيت على ما مضى به البدريون والمجاهدون في سبيل الله المناصحون له في جهاد أوليائه، في جهاد أعدائه، مبالغون في نصرة أوليائه. الذابون عن أحبائه، فجزاك الله أفضل الجزاء وأكثر الجزاء وأوفر الجزاء وأوفى الجزاء أحد ممن وفي ببيعته واستجاب له دعوته وأطاع ولاة أمره. أشهد أنك قد بالغت في نصيحته وأتيت غاية المجهود، فبعثك الله في الشهداء وجعل روحك مع أرواح السعداء وأعطاك من جنانه أفصحها منزلا وأفضلها غرفا ورفع ذكرك في عليين وحشرك مع النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. أشهد أنك لم تهن ولم تنكل وأنك مضيت على بصيرة من أمرك مقتديا بالصالحين ومتبعا للنبيين، فجمع الله بيننا وبين رسوله وأوليائه في منازل المخبتين، فإنه أرحم الراحمين. اللهم صل على محمد وآل محمد، ولا تدع لي في هذا المكان المكرم والمشهد الشريف المعظم ذنبا إلا غفرته، ولا هما إلا فرجته، ولا مرضا إلا شفيته، ولا مرضا إلا شفيته، ولا عيبا إلا سترته، ولا رزقا إلا بسطته، ولا خوفا إلا أمنته، ولا شملا إلا جمعته، ولا غائبا إلا حفظته وأدنيته، ولا حاجة من حوائج الدنيا والآخرة، ولا حاجة من حوائج الدنيا والآخرة لك فيها رضا ولي فيها صلاح إلا قضيتها يا أرحم الراحمين. أستودعك الله، أستودعك الله وأستعيره وأقرأ عليك السلام. آمنا بالله وبرسوله وبكتابه وبما جاء به من عند الله، فاكتبنا مع الشاهدين. اللهم لا تجعل آخر العهد من زيارتي. اللهم لا تجعل آخر العهد من زيارتي. اللهم لا تجعل آخر العهد من زيارتي قبر ابن أخي رسولك صلى الله عليه وآله، وارزقني زيارة أبدا ما أبقيتني، وارزقني زيارته أبدا ما أبقيتني، واحشرني معه ومع آبائي في جنان، وقرب بيني وبينه وبين رسولك وأوليائك. اللهم صل على محمد وآل محمد، وتوفني على الإيمان بك والتصديق برسولك وولاية علي بن أبي طالب، أئمة من ولده عليه السلام، والبراءة من عدوهم، فإني قد رضيت يا ربي بذلك. وصلى الله على محمد وآله الطاهرين. اللهم صل. خدایا، قسم چھِ حضرت ابوالفضل عباس، قسم چھِ حسین زہرا۔ خدایا، سانٮ۪ن گۄنہَن کر تہٕ گُزران، سانٮ۪ن مالٮ۪ن ماجٮ۪ن عزت ساوُک عطا۔ خدایا، حضرت ابوالفضل عباس چھِ سارنٕے تمام یِم در نظر بیمار چھِ، گامٕکۍ بیمار چھِ، ہسپتالن منٛز چھِ بیمارن دُعا، التماس دُعا، قسم چھِ حسین زہرا، قسم چھِ ابوالفضل عباس۔ خدایا، تِمن سارنٕے بیمارن کر شفایہِ کاملہ عطا۔ آمین۔ نظر بیمارن تہِ کر شفایہِ کاملہ عطا۔ آمین۔ سانٮ۪ن روحانی جسمانی دادٮ۪ن کر پننہِ لطفُک دوا۔ پروردگارا، قسم چھُ حضرت ابوالفضل عباس دربار۔ اوس اُمید اوس امام حسین، زینب کبریٰ، لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن۔ مومنن تہِ چھِ یِتھ پٲٹھۍ اُمید حضرت عباس۔ قسم چھِ حضرت عباس بزرگی۔ یِمن نہٕ اولاد چھِ، تِمن کر اولاد صالح عطا۔ یِمن نہٕ اولاد چھِ، تِمن کر اولاد صالح عطا۔ ییٚتہِ بس سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ قرض دارن کر قرض ادا۔ حج بیت اللہ زیارت چہارتہ معصومین علیہ الصلوۃ والسلام کر تہٕ نصیب۔ پروردگارا، مسافرن ہُنٛد سفر کٔرزِ بے خطر۔ زائرن ہٕنٛز زیارت کٔرزِ قبوٗل۔ ییٚمہِ جماعت ہٕنٛز زیارت تہِ کر تہٕ قبوٗل۔ پروردگارا، مومنین مومناتن ہٕنٛدٮ۪ن مُشکِلن کر تہٕ آسان، گُزارن ہٕنٛدٮ۪ن مُشکِلن کر تہٕ آسان، ملتمسینن ہٕنٛدٮ۪ن مُشکِلن کر تہٕ آسان۔ یتھ جایہِ تہِ مُسلمان مومن مُصیبتن منٛز گرفتار، خدایا جلدی کر تہٕ خلاص تہٕ آزاد۔ آمین۔ ظالم کرتن فنا۔ یا اللہ۔ حاکم عادل کرتن عطا۔ آمین۔ سارنٕے کر بقیت اللہ امام زمان علیہ السلام سٕنٛدٮ۪ن اعوانن تہٕ انصارن منٛز نصیب۔ پروردگارا، یِم گُزریمٕتۍ ذاکر زوار، عٲلم فٲضِل، سید سادات، مومن مومنات، یِم جمعہ نماز مجالس اہل بیتن منٛز حٲضِر ٲسۍ گژھان، الذاکرین والسامعین قارئین، خدایا تِم نیٖتھکھ پننہِ جایہِ، تِم سٲری کر تغریق بحر رحمت۔ حاضرن ہٕنٛدۍ اموات، اسلاف، اقارب، احباب، سٲنۍ استاد، تازٕ مرحوٗمین، صاحب نظرن ہٕنٛدۍ اموات تہِ کر داخل جنت۔ آمین۔ اہل بیت علیہ السلام والسلام کرتن مشہوٗر۔ آمین۔ پروردگارا، سون امام کرتن سانہِ عہد ظہوٗر۔ آمین۔ أمۍ سٕنٛدِ دیٖدارٕ سۭتۍ کر سانہِ چشمہٕ۔ آمین۔ بحق ثواب الفاتحہ۔ بسم اللہ۔ ہے بوٗٹھ تَوَے۔ سٲری یِمن۔ اَتہِ تہِ ما سا درٛٲے۔ اہن حظ، یہِ ؤلِو یُکُن پہمتھ، یَپٲرۍ حظ۔ حضرت زہرا کٔرنو یہِ زیارت قبوٗل۔ تۄہہِ تہِ کوٚروٕ وِدا امام حسینس، جناب عباسس۔ مگر سُہ وِدا اگر یاد کرو، یَپٲرۍ سا، ہے، یَپٲرۍ سا، تَس سا یَپٲرۍ۔ ہیٚچھَکھ نہٕ، روزِ ییٚتنَس۔ ژٕ کیٛاہ شور کران؟ ژٕ ہیٚچھَکھ نہٕ زیادٕ۔ روزِ بٔلۍ مرثی بہٕ سا بوٗزُم۔ اما سُہ رۄخصت کٔرِو یاد، ییٚلہِ حضرت زینب ووت امام حسینس آسہِ پارٕ پارٕ بدلہٕ۔ یِتھ پٲٹھۍ ما ووت جناب زینب، وۄنۍ کیٛاہ ہیوٚک یہِ؟ شام مۄکلِتھ آیہِ وایو۔ حضرت زینب وِدا کٔرِو عزادارو یاد۔ کیٛازِ جناب زینبن حال زانہِ ہا پانے خدا۔ کیٛاہ ووٚننس جناب زینبن؟ ٲسۍ اوٗنٹن پٮ۪ٹھ۔ پتہٕ ییٚلہِ بہٕ شام درٛیہس، اورٕ آیہِ سے میانہِ بایہِ وۄنۍ۔ وۄنۍ کیٛاہ کرکھ میانہِ بایہِ؟ آہ بایو، مےٚ ہسا مدیٖنہٕ گژھُن چھُے بیٚنہِ۔ ہسا تھٔج سۄے بیٚنہِ لٲج۔ تُلِو حضرت زینب سۭتۍ نارِ ویلہٕ کران۔ ٲسۍ نہ آغا مختصر، آغا، آغا چند۔ چند منٹ، چند سیکنڈ۔ حاجی، فاش على نماز۔ چند سیکنڈ۔ حاجی، نماز کر۔ چند سیکنڈ، آغا۔